السلام علیکم dear students of class fourth primary, subject math, topic long and short, page number 13۔ پیارے بچو، آز پرو أسۍ نوٚو چیپٹر، یتھ ناو چھُ دوٚیِم چیپٹر، یتھ ناو چھُ لانگ اینڈ شارٹ۔ میتھُک چیپٹر چھُ یہِ۔ تہٕ لانگ گوٚو زیوٗٹھ، شارٹ گوٚو ژھوٚٹ، لمبا اینڈ اور چھوٹا۔ تہٕ how far apart are the dots? How far apart are the dots? یِم ڈاٹ چھِ وٕچھِنۍ، یِم کۭتیٛاہ چھِ دوٗر اکھ أکِس نِش۔ پتہٕ چھِ لیکھِتھ یِم جایَن۔ تُہۍ وٕچھِو، یہِ چھِ ڈاٹس ترٛٲیِتھ، یِمَن چھِ ناو لیکھِتھ، D، B، I، C، K، I، یِم ڈاٹس چھِ۔ پتہٕ چھِ وَنان، guess the distance between any two dots. Guess the distance between any two dots. تہٕ أسۍ وٕچھو، اَسہِ چھُ کَرُن گیس، یہِ ڈِسٹَنٕس، یہِ دوٗری کۭژاہ آسہِ اینی ٹوٗ ڈاٹس۔ أسۍ وٕچھو AE تہٕ guess the distance of between any two dots۔ تیٚلہِ لیکھو AE dot چھُ AE، أسۍ وٕچھو AE dot, AE، پَتہٕ چھِ لیکھِتھ how many centimeters is it؟ اَسہِ چھُ کَرُن guess the distance of any two dots۔ تہٕ AE dot وٕچھو أسۍ، how many centimeters is it؟ تہٕ أسۍ وَنو یہِ کٔژ چھِ، اَسہِ چھُ کَرُن گیس ڈِسٹَنٕس، أسۍ وَنو یہِ چھُ 4 سیٚنٹی میٖٹر۔ AE آسہِ دوٗر 4 سیٚنٹی میٖٹر، گیس کَرُن 4 سیٚنٹی میٖٹر، 4 سیٚنٹی میٖٹر آسہِ یہِ دوٗر۔ تہٕ how many centimeters is it? Now measure it with the help of scale. Did your guess right? تہٕ اَسہِ ووٚن، مےٚ ووٚن یہِ چھُ 4 سیٚنٹی میٖٹر، وۄنۍ تُلو أسۍ سکیل۔ یِتھَے کٔنۍ چھُ تۄہہِ تہِ وٕچھُن، یِتھَے کٔنۍ چھُ تۄہہِ تہِ کَرُن گیس۔ مےٚ ووٚن یِتھ کٔنۍ، مےٚ ووٚن 4 سیٚنٹی میٖٹر، تہٕ أسۍ وٕچھو یِتھ کٔنۍ۔ یہِ کیٛاہ میون آسہِ، یہِ چھُ 3 سیٚنٹی میٖٹر۔ تیٚلہِ did your guess is right? Did your guess right? No. Which two dots do you think are the farthest from each other? تہٕ یِم کٕم زٕ ڈاٹ چھِ، تۄہہِ چھُو کَرُن گیس، تۄہہِ چھُو وَنُن کٕم زٕ ڈاٹ، تۄہہِ چھُو سونٛچُن کہِ کٕم زٕ ڈاٹ چھِ فارتھیسٹ، فارتھیسٹ گوٚو دوٗر، اکھ أکِس نِش زیادٕ ساروِیو منٛز دوٗر، تہٕ کٕم زٕ ڈاٹ۔ تہٕ أسۍ وٕچھو ساروِیو منٛز کُس ڈاٹ، کٕم زٕ چھِ دوٗر۔ مےٚ باسان یِتھ کٔنۍ تہٕ تُہۍ کٔرِو سُہ گیس، تۄہہِ چھُ سونٛچُن۔ تہٕ یِتھ کٔنۍ وَنہٕ بہٕ OM آسُن دوٗر، O تہٕ M، کُس کُس؟ O۔ Which two dots do you think are the farthest from each other? Check your answer. پَتہٕ چھُ پَنُن آنسَر کَرُن چیک۔ مےٚ ووٚن OM، OM۔ وٕچھ سا، أسۍ وٕچھو OH تہِ کوٗتاہ آسہِ، OM وٕچھو أسۍ، یا DM وٕچھو أسۍ۔ DM 7 سیٚنٹی میٖٹر، OH 7.5 سیٚنٹی میٖٹر، OM چھُ 8 سیٚنٹی میٖٹر، OM چھُ 8 سیٚنٹی میٖٹر، OH چھُ 7.5 سیٚنٹی میٖٹر، 7.5 سیٚنٹی میٖٹر۔ یِتھَے کٔنۍ چھُ وٕچھُن، GM چھُ، یُس ہسا دوٗر آسہِ، یہِ چھُ 7.6 سیٚنٹی میٖٹر۔ تہٕ اَتہِ چھُ مےٚ باسان OMٕے چھُ ساروِیو منٛز دوٗر اکھ أکِس، یِم ڈاٹس زٕ، 8 سیٚنٹی میٖٹر OM۔ پَتہٕ چھِ وَنان بیٛاکھ، which two dots are the nearest to each other؟ اکھ أکِس نزدیٖک چھِ وٕچھان، نیَرٮ۪سٹ گٔے ساروِیو منٛز کٕم زٕ ڈاٹ چھِ پانہٕ ؤنۍ ساروِیو منٛز نزدیٖک، کٕم زٕ ڈاٹ چھِ پانہٕ ؤنۍ ساروِیو منٛز نزدیٖک۔ مےٚ باسان یَتھ منٛز وٕچھو أسۍ کیٛاہ، O تہٕ D چھُ، تیٚلہِ لیکھو اَتھ OD، تیٚلہِ لیکھو اَتھ OD۔ Which two dots are nearest to each other? OD۔ Check your answer. OD چھُ یہِ، OD۔ تہٕ پَتہٕ وٕچھو یِمَن۔ تہٕ the shorter line, the shorter line, the shorter line، ساروِیو منٛز شارٹر لایِن، the shorter گوٚو ساروی کھۄتہٕ ژھوٚٹ line, shorter. Akbar was a famous king. He had a smart minister called Birbal. Once Akbar gave him a difficult question. He drew a line on the floor. تہٕ اکبرس یُس تۄہہِ آسہِ بوٗزمُت، اکبر بادشاہ یُس أمۍ سُنٛد ناو آسہِ بوٗزمُت، he has a smart minister called، أمِس اوس سمارٹ منسٹر، چالاک منسٹر اوس أمِس، ییٚمِس ناو اوس بیٖربل۔ ووٚنَس اَکہِ دۄہ، دیُت أمۍ أمِس سوال اکھ، ڈِفکَلٹ کوسچن ترٛوونَس۔ He drew a line on the floor. تہٕ أمۍ ترٛوو لایِن کَتھ پٮ۪ٹھ؟ فلورَس پٮ۪ٹھ، فرشَس پٮ۪ٹھ ترٛووُن پَتھر، دِژٕن لاینہ اکھ اکبرن تہٕ ترٛوونَس ڈِفکَلٹ کوسچن أمِس بیٖربلَس۔ تہٕ أکۍ چھِ یِم ییٚتہِ بیٖربل چھِ یِم کیٛاہ وَنان أمِس، بیٖربل یہِ چھِ ترٛاوان لایِن، ترٛاوان چھِس، دَپان چھِس، لُک ایٹ the, أکِس چھِ بیٖربل سٕنٛز لایِن تہٕ یہِ گٔے أمۍ سٕنٛز لایِن، تہٕ look at the picture and explain how Birbal make Akbar's line shorter. تہٕ تُہۍ وٕچھِو سا، أمۍ کِتھ کٔنۍ چھِ بَنٲومٕژ یہِ اکبر سٕنٛز لایِن شارٹر بیٖربلن۔ تہٕ أمۍ ترٛوو أمِس کوسچن، دوٚپنَس، ژٕ بَناو سا یہِ، أمۍ ترٛوو لایِن اکبرن، دوٚپنَس، ژٕ بَناو سا یہِ میٛٲنۍ لایِن، بَناو سا شارٹر، ژھوٚٹ بَناو سا، وِد آوُٹ اِریزِنٛگ، مِٹاونہٕ وَرٲیی، تہٕ اس کو رب کرنے کے بغیر، تہٕ بَناو سا میٛٲنۍ line shorter. Now your line is shorter. تہٕ أمۍ ترٛوو أمۍ سٕنٛدِ نِش کیٛاہ بٔڑٕے پَہنَس لایِن، دوٚپنَس، now your line is shorter. تہٕ look at the picture and explain how Birbal made Akbar's line shorter. تہٕ أمۍ ترٛوو أمۍ سٕنٛدِ نِش لانٛگ، مِثال اگر یہِ 5 سیٚنٹی میٖٹر آسہِ، أمۍ ترٛوو 7 سیٚنٹی میٖٹر، یہِ گٔے أمۍ سٕنٛدِ نِش لانٛگ۔ تہٕ تیٚلہِ بَنیٛاو ہُمِس، ہُہ گوٚو شارٹ، یہِ گوٚو لانٛگ۔ تہٕ ہُمۍ سٕنٛز گٔے شارٹ آلریڈی، تہٕ ییٚمہِ سٕنٛز بَنے لانٛگ۔ تہٕ یِتھَے کٔنۍ چھِ وَنان یہِ، now can you be smart as Birbal, make his line shorter without erasing it. تہٕ کیٛاہ وَنان؟ تہٕ وۄنۍ چھِ اَسہِ بَناوُن، تُہۍ ہیٚکِوا بَنٲیِتھ، تۄہہِ چھُ وَنان، تُہۍ ہیٚکِوا أمۍ سٕنٛز لایِن بَنٲیِتھ شارٹر، کٔمۍ سٕنٛز؟ بیٖربل سٕنٛز۔ أمۍ بَنوو اکبرن، أمۍ بَنوو أمۍ سٕنٛدی زیٖٹھ، أسۍ ترٛاوو أمۍ سٕنٛدی زیٖٹھ لایِن۔ مِثال، أسۍ ترٛاوو یِتھ کٔنۍ أمۍ سٕنٛدی زیٖٹھ لایِن، تیٚلہِ بَنیٛاو یہِ کیٛاہ؟ أمۍ سٕنٛز لایِن تہِ بَنے، تیٚلہِ بَنے سٲنۍ، بَنے کیٛاہ؟ لانٛگر، ساروِیو کھۄتہٕ بٔڑ، تہٕ أمۍ سٕنٛز بَنے شارٹر۔ چھا ٹھیٖک؟ شُکریہ۔